السلام علیکم بچو، آز پرناو بہٕ ترٛیٚیمہِ بچن کٲشُر۔ سبقس چھُ ناو لالٕچ۔ راتھ پرنو مےٚ گوٚبرو گۄڈٕنیُک حصہٕ۔ یہِ چھِ دۄن بیٛارٮ۪ن ہٕنٛز کہانی۔ آز پرناو بہٕ وۄنۍ اَمیُک دوٚیِم حصہٕ۔ کرٛہٕنۍ بیٛٲرۍ ووٚن سفید بیٛٲرِس، "وٕچھ سا بایا، ژامَن لوٚب مےٚ، مےٚ واتہِ زیادٕ ہن۔ ژامَن لوٚب مےٚ، بوٚڑ حصہٕ چھُ میون۔" سفید بیٛٲرۍ ووٚننَس واپس۔ سفید بیٛور نہٕ مانان یورٕ تہٕ کرٛہُن بیٛور نہٕ مانان اورٕ۔ أتھۍ منٛز مِلوکھ جٔپھۍ۔ اکھ أکِس وٲلِکھ زٕل تہٕ دۄنوَے گٔیہِ چھکہٕ لد۔ بیٛٲرۍ روٗدۍ ژامنَس سۭتی آوٕرۍ تہٕ ہۄپٲرۍ پیٚیہِ أکِس گانٹہِ ژامنہِ پٮ۪ٹھ نظر۔ تٔمۍ دیُت جونٛٹھ تہٕ ژٔج سٲرٕے ژامَن ہٮ۪تھ۔ بیٛاریو ییٚلہِ یہِ وُچھ تہٕ پَشتووُکھ۔ دوٚپُکھ، "ہاے، أسۍ کۭتیٛاہ لالچی! اکھ گٔے چھکہٕ لد تہٕ بیٚیہِ روٗدۍ فاقے۔" گوٚبریو، یہِ چھُ پرنو مےٚ راتھ تۄہہِ، یہِ چھُ دۄن بیٛارٮ۪ن ہٕنٛز، یہِ چھُ منٛز ہٲیِتھ کرٛہِنۍ بیٛٲر تہٕ سفید بیٛٲرۍ۔ یِم ییٚلہِ راتھ وَنیٛو مےٚ تۄہہِ، یِم درٛاے گامَس منٛز، ژاے أکِس گَرٕ سُنٛد تہٕ یِم ٲسۍ بۄچھِ ۂتۍ، اَتہِ تُجِکھ ژامَن تہٕ کھٲجِکھ پَشَس پٮ۪ٹھ۔ ییٚلہِ ژامَن پَشَس پٮ۪ٹھ کھٲجِکھ، کرٛہِنۍ بیٛٲرۍ ووٚن سفید بیٛٲرِس، دوٚپنَس، "ژامَن أنۍ مےٚ، زیادٕ ہن لَبہِ، زیادٕ ہن واتہِ، بوٚڑ حصہٕ واتہِ مے۔" سفید بیٛور چھُنہٕ مانان یورٕ تہٕ کرٛہُن بیٛور چھُنہٕ مانان اورٕ۔ أتھۍ منٛز ہیٚژ یِمو پانہٕ ؤنۍ لڑٲے، ہیوٚتُکھ جنگ۔ اکھ چھِ دَپان، "نہ، مے دِ زیادٕ"، بیٛاکھ چھِ دَپان، "مے دِ زیادٕ۔" اکھ أکِس ییٚلہِ یِمو جٔپھۍ ہیٚژ، پانہٕ ؤنۍ لڑٲے ہیٚژ تہٕ وٲلِکھ زٕل اکھ أکِس تہٕ یِم گٔے دۄنوَے چھکہٕ لد۔ کیٛاہ گٔے؟ چھکہٕ لد، زخمی گٔے۔ بیٛٲرۍ روٗدۍ نا ژامنَسٕے سۭتۍ آوٕرۍ، دَپان بیٛٲرۍ روٗدۍ پانہٕ ؤنۍ لڑٲیی کران۔ تہٕ أکِس گانٹہِ پیٚیہِ، پیٚٹھۍ کِنۍ ٲس گانٹھ پَکان، أمِس پیٚیہِ نظر۔ کَتھ پٮ۪ٹھ پیٚیَس نظر؟ اَتھ ژامنہِ پٮ۪ٹھ۔ گانٹہِ دیُت جونٛٹھ تہٕ گانٹھ ؤژھ تہٕ نیوٗن یہِ ژامنہِ ہن تُلِتھ۔ بیٛاریو ییٚلہِ وُچھ، دوٚپُکھ، "واے خۄداے، أسۍ کۭتیٛاہ لالچی چھِ، اَسہِ کٔر لالٕچ، اَسہِ کٔر پانہٕ ؤنۍ ییٖژ لڑٲے، اَسہِ دوٚپ، اَکھ چھِ دَپان بٕے کھٮ۪مہٕ ہا، بیٛاکھ چھِ دَپان بہٕ، أسۍ روٗدۍ، اَکھ گٔے أسۍ پانہٕ ؤنۍ چھکہٕ لد، بیٚیہِ روٗدۍ فاقے، ژامَن کٔمۍ کھیٚے؟ سُہ کھیٚیہِ گانٹہِ۔" تَوَے وَنان گوٚبرو، اَمیُک معنی گوٚو، لالٕچ گژھِ نہٕ کَرٕنۍ کینٛہہ۔ لالچی اِنسان چھُ ہمیشہِ نۄقصانَس منٛز۔ اگر یِمو پانہٕ ؤنۍ لڑٲے کَرِ ہے نہٕ کینٛہہ، یِمو کھیٚیہِ ہے بٲگرٲوِتھ یہِ ژامَن، یِم کھٮ۪ہَن، یِمَن ٲس بۄچھِ لٔجمٕژ، یِم کھٮ۪ہَن یہِ ژامَن، یِمو ما کوٚر تہِ، یِمو ہیٚژ اَکھ أکِس سۭتۍ لڑٲے۔ تَوَے وَنان، لالٕچ گژھِ نہٕ کَرٕنۍ کینٛہہ۔ بِہِو خۄدایَس حوالہٕ۔